اتھ آیہِ کریمس منٛز چھُ اللہ تبارک تعالیٰ اہم نصیحت فرماوان پننٮ۪ن بندن۔ أکِس جایہِ فرموو اللہ تبارک تعالیٰ ہن، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" میانیو بندو، یِم مےٚ نعمتہٕ تۄہہِ دِژمَژٕ چھو، اگر تُہۍ تِم گٔنٛزرٲیِو، گٔنٛزرٲیِتھ ہیٚکِو نہٕ کینٛہہ۔ پتہٕ فرموون، میانٮ۪ن نعمتن ٲسۍزیو شُکر کران۔ پتہٕ کوٚر وعدٕ تتھ پٮ۪ٹھ اللہ تبارک تعالیٰ ہن، "لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ۔" اگر تۄہہِ میانٮ۪ن نعمتن شُکر کوٚروٕ، صحیح پٲٹھۍ تِم خرچ کٔرِو تِم نعمتہٕ، "لَأَزِيدَنَّكُمْ"، بہٕ ہسا چھُسو تۄہہِ وعدٕ کران، ضروٗر تہٕ ضروٗر کرو بہٕ ہُرٮ۪ر تِمن نعمتن منٛز۔ "وَإِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔" اور اگر تۄہہِ نافرمٲنی کٔروٕ، ناشُکری کٔروٕ، میون عذاب آسہِ زبردست سخت، خطرناک۔ رۄب ییٚلہِ نعمت دِوان کٲنٛسہِ اِنسانس، پتہٕ چھُ رۄب یژھان کہِ یہِ گوٚژھ اتھ نعمتس رٲچھ کرُن، اتھ نعمتس گوٚژھ نہٕ نۄقصان گژھُن کینٛہہ۔ توے دِتِکھ احکامات۔ صحت تہِ چھُ اکھ عظیٖم نعمت اکھ۔ اتھ منٛز چھُ اللہ تبارک تعالیٰ ہن مختلف تان تھٲومٕتۍ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم عملی اعتبار ہوو تِمو کہِ صحت کِتھ کٲٹھۍ گژھِ برقرار تھاوُن۔ یِم چیٖز صحتس مُضِر چھِ، تتھ پٮ۪ٹھ لگووُکھ پابندی، کٔرۍزیو نہٕ کینٛہہ تہِ۔ انسان چھُ کھٮ۪وان چٮ۪وان، دند چھِ خۄداے سٕنٛز عظیٖم نعمت۔ یِمن دندن ہیوٚر بۄن گژھان چھِ، ہیوٚر بۄن گژھان کینٛہہ، تِمن پرٛژھِو، کۭژاہ پریشٲنی چھکھ گژھان۔ دند ژلان نیٖرِتھ، پتہٕ چھِنہٕ ہٮ۪کان ژٲپِتھ کِہیٖنۍ، پتہٕ چھُ وُگرٕ پٮ۪وان بناوُن تِمن سُہ، بس وُگرے یوت چھِ ہٮ۪وان کھٮ۪تھ۔ یۄس کٲم دندن ٲس کرٕنۍ، سۄ پٮ۪وان میادس کرٕنۍ، تہٕ میادس پٮ۪ٹھ چھُ بار پٮ۪وان۔ ژٲپِتھ نہٕ ہٮ۪کان کانٛہہ چیٖز، مکایہِ پھٔلۍ نہٕ ہٮ۪کان کھٮ۪تھ کِہیٖنۍ، ژوٗنٛٹھ نہٕ ہٮ۪کان ژٲپِتھ کِہیٖنۍ، دندٕ ییٚلہِ نہٕ چھِس کیٛاہ کرِ؟ دپان لٲگِو سا نقلی دند۔ نقلی دندن کۭژاہ پریشٲنی چھِ گژھان۔ دند ووٚٹھ پٮ۪وان کڑُن نٮ۪بر، پتہٕ پٮ۪وان سُہ الگ صاف کرُن، پتہٕ دپان وۄنۍ کتٮ۪ن تھاوو، پکناوو کپٲرۍ؟ اس لیے فرمووُکھ دند تھٲیِو صاف و شفاف۔ مسواکُک اہتمام ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم آرام ٲسۍ فرماوان، ضروٗر ٲسۍ تَمہِ ساتہٕ مسواک کران، بالکل چھُ طے۔ ڈاکٹر تہِ وٲتۍ وۄنۍ اوٚتتھٕے کہِ شۄنٛگنہٕ وِزِ ہسا گژھِ ضروٗر مسواک کرُن۔ مسواک تہِ کرو، بُرُش تہِ کرو، اور مسواکُک سۄنہٕ گژھِ ادا تہٕ اور بُرُش تہِ ہیٚکہِ اِنسان استعمال کٔرِتھ، تاکہِ دندن منٛز یِم چیٖز روٗدمٕتۍ چھِ، یِم کھٮ۪نٕکۍ یِم پیٖنتۍ ویٖنتۍ، بتہٕ پھٔلۍ، ژۄچہِ پھٔلۍ، تِم نیرن سٲری۔ اگر یِتھَے کٲٹھۍ شۄنٛگ، کیٚمۍ چھِ یِوان، تِم چھِ اتھ پنُن غذا بناوان، تِمن چھُ غذا میلان، تِم چھِنہٕ مران کِہیٖنۍ، تِم چھِ وارٕ وارٕ کھۄکھُر کران۔ فرمووُکھ، یِمو چیٖزو سۭتۍ صحت خراب گژھِ، تِم کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ پھُہُر کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ ژوٚٹ چھِ آسان دٔزمٕژ، سُہ دوٚدمُت حصہٕ کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ کیٛازِ؟ ییٚلہِ تُہٕنٛدِس میادس منٛز واتہِ، اتھ بنہِ خوٗن اتھ غذاہس، سُہ خوٗن روزِ نہٕ صاف کِہیٖنۍ۔ حفظانِ صحتٕکۍ اصوٗل ٲسۍ کران بیان رسول اللہ صلی اللہ علیہ وسلم۔ نم زیٹھٮ۪ن فرموو، نم تُلِو، کیٛازِ نمن منٛز چھُ بیٚہوان مل۔ یہِ مل چھُ رلان پتہٕ بتس سۭتۍ۔ یِہوٚے مل چھُ واتان پتہٕ کتھ منٛز؟ میادس منٛز، واتان خوٗنس منٛز۔ نتہٕ پروردگار دپہِ ہے، خۄش چھُکھ دنٛد دود کٔرِتھ، مت کٔرِو کیٛاہ آسہِ۔ نہ، یِم اصوٗل کٔرِکھ بیان۔ یتھ چیٖزس مُشُک آسہِ یِوان، پھیوٗرمُت آسہِ تھوڑا، سُہ کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ مثلاً، کالہٕ اوسُن کانٛہہ چیٖز تھوٚومُت، سُہ اوس ٹھیٖک، صُبحس اوس تَتھ تھوڑا مُشک ہنا آمُت، منع کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ تران فِکرِ کہِ تِمو کیٛازِ کوٚر منع۔ أکِس جایہِ اوس کالُک بتہٕ موٗجوٗد، بریانی ٲسٕکھ، صُبحس اوس ہلکا سا مُشک آمُت تَتھ منٛز، معموٗلی۔ اور گرٕ والیو کھیوٚو، صُبحٲے دوٚپُکھ، یَتھ چھُنہٕ تیوٗت مُشک آمُت کینٛہہ، سٲری گٔے بٮ۪مار، سٲری پیٚیہِ یِکوَٹَے ہسپتال واتناوٕنۍ۔ یہِ کیٛاہ؟ یہِ اوس فرمومُت رسول اللہ صلی اللہ علیہ وسلمو کہِ یہِ چھُ مُضرِ صحت، یہِ کٔرۍزیو نہٕ استعمال کینٛہہ۔ یِتھَے کٲٹھۍ خبر کۭژاہ مثال یِم، تموکھ، سگریٹ، اَمہِ سۭتۍ چھُ صحت خراب گژھان۔ یِم چیٖز یا تہِ کٔرۍ مکروہ شریعتن، سگریٹ چیوٚن چھُ مکروہ، کراہت چھِ اتھ، تمٲکِس چھِ کراہت۔ مدینہ طیبہس منٛز ٲسۍ أسۍ اکہِ دۄہ، مسجد نبویس نیٚبرٕ کنہِ ٲس نُمٲیش۔ نُمٲیش، تتہِ ٲس نہٕ تماش وماش کینٛہہ، نہ، سُہ اوس تِمو عملن ہوومُت، تاکہِ یِم لُکھ سگریٹ تموک چٮ۪وان، یِم پھیرن باز امہِ نِش۔ بہرحال، نُمٲیش ٲس، ایگزیبشن۔ تتھ منٛز ٲسۍ تِمو اکھ لٲن بنٲومٕژ، تِمن ہٕنٛز شوٗش تھٲمٕتۍ، یِم زن چٮ۪وان چھِنہٕ کِہیٖنۍ، تموک، سگریٹ۔ بیٛاکھ لٲن ٲسٕکھ تھٲومٕژ چٮ۪نہٕ والٮ۪ن ہٕنٛز، یعنی ہُم ٲسۍ سموکر تہٕ نۄم ٲسۍ نان سموکر۔ پتہٕ اوسُکھ ہوومُت کہِ دۄشوٕنی ہٕنٛز شوٗشن کۄس فرق چھِ۔ یہِ وُچھ لُکو پننیو أچھو، بہٕ تہِ ژاس تور۔ یِم چٮ۪وان چھِ، گُتُل کاک اوس چٮ۪وان چٮ۪وان، تِہِنٛدۍ یِم شوٗش ٲسۍ، تِم ٲسۍ سٲری کرٛہِنۍ گٔمٕتۍ۔ کیٛاہ ٲسۍ گٔمٕتۍ؟ بیٚیہِ ٲسۍ تِم، سۄ تازگی ٲس نہٕ تِمن منٛز کینٛہہ، تِم ٲسۍ شرٛنک گٔمٕتۍ۔ یَتھ وَنو تِمن چونٛکُر ہیوٗ تِمن اوس گوٚمُت، وَٹنہٕ ٲسۍ آمٕتۍ، ژۄمٹھیمٕتۍ ٲسۍ، یِتھ کٲٹھۍ اوسُکھ گوٚمُت۔ تِم ٲسۍ بالکل تازٕ۔ تَمیُک نتیٖجہٕ کیٛاہ پیٚو؟ ییٚمہِ ساتہٕ یِمن یِم شوٗشَس منٛز یِم چیٖز یِن، وارٕ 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 چھُ شوٗش گژھان اَتھ منٛز کیٛاہ؟ اِنوالو، اور خۄدا بچٲیِن اِنسانَس پَتہٕ خبر کوٚتام لَگان۔ شریعتَن فرموو، ژٕ مہٕ کر یہِ استعمال کِہیٖنۍ۔ پَتہٕ توٚت توٚت مہٕ کھےٚ کینٛہہ، چھُنہ توٚت توٚت کھٮ۪وان، ٲس تہِ گژھِ دٔزِتھ، میادٕ چھُنہٕ کُنہِ ساتہٕ سُہ برداشت کران کینٛہہ تہِ۔ میادٕ چھُنہٕ کُنہِ ساتہٕ زیادٕ ٹھنڈٕ تہِ برداشت کران کِہیٖنۍ۔ یِمن لُکن وُشِنۍ ترٛیش چٮ۪نُک عادت چھُ، اگر تِم کُنہِ ساتہٕ ٹھنڈٕ ترٛیش چٮ۪وان، یکدم چھُ تِمن زُکام کران وغیرہ۔ گوٚو، یہِ گوٚو جسم، یہِ گوٚو کہِ یِمو چیٖزو سۭتۍ تۄہہِ نۄقصان واتہِ، تِم کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ فرمووُکھ، تھزرس شۄنٛگزیو نہٕ کینٛہہ، ییٚتٮ۪ن ؤسۍ پٮ۪نُک خطرٕ آسہِ۔ سلیب چھُ، منٛز باغ ہیٚکہِ اِنسان شۄنٛگِتھ، مگر دوٚپُس کِنارَس پٮ۪ٹھ شۄنٛگہِ نہٕ کینٛہہ۔ نِندرِ منٛز چھُنہٕ اِنسانَس پَتہ کینٛہہ، ڈُلہٕ گوٚنٛڈ لوٚگُس، یہِ گوٚو بۄن۔ نَتہٕ یِم چیٖز کَتھ ٲسۍ فرمان، مگر یِم تہِ فرمٲیِکھ۔ فرموو، یَتھ چیٖزَس ٹھانٛڈ یَلَے آسہِ، سُہ کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ مثلاً کھٮ۪ن چیٖز آسہِ، اَتھ اوس ٹھانٛڈ تھاوُن، ٹھانٛڈ تھوٚونَس نہٕ کالہٕ کِہیٖنۍ، دۄد اوس اَتھ منٛز، سیُن اوس اَتھ منٛز۔ فرموو، حتیٰ کہِ ترٛیش تہِ، فرموو، یہِ کٔرۍزیو نہٕ استعمال کِہیٖنۍ۔ وجہ، تہِ چھَنہٕ پَتہ کینٛہہ راتھ کیُتھ کُس کُس آسہِ اَپٲرۍ آمُت۔ گگُر تہِ چھُ ہٮ۪کان یِتھ، سرُپھ تہِ چھُ ہٮ۪کان یِتھ۔ یِمن علاقن منٛز سرپھ، تَتہِ چھِ سرپھ تہِ نیران، تِم چھِ ترٛیش چٮ۪وان، تِم چھِ دۄد چٮ۪وان۔ بیٚیہِ فرمووُکھ أکِس رِوایتَس منٛز، اَلاے بَلاے چھِ آسمانہٕ وۄتھان، آسمانہٕ وَسان بۄن۔ یَتھ بانَس ٹھانٛڈ یَلہٕ آسہِ، سۄ چھِ وَسان تٔتھۍ منٛز، سۄ چھِ وَسان۔ تَوَے فرمووُکھ، یُس خٲلی بانہٕ آسہِ، تَتھ تھٲیزیو گوٚل تَلہٕ کُن۔ کیٛاہ تھٲیزیوس؟ اَسہِ سیوٚدُے کَتھا، خٲلی بانہٕ چھُ، اَتھ کَتھ چھُ وۄنۍ تھاوُن گوٚل یَلَے؟ یا اگر گوٚل تھاووس ہیوٚر کُن، تیٚلہِ چھُس پٮ۪ٹھ ڈَکَن تھاوُن۔ یِم چیٖز ٲسۍ فرماوان تاکہِ میٲنِس اُمتَس گوٚژھ نہٕ صحت اعتبار نۄقصان گژھُن کِہیٖنۍ۔ اور یِمو چیٖزو سۭتۍ زیادٕ نۄقصان گژھِ صحتَس، تِم کٔرِکھ حرام، تِم کٔرِکھ، مثلاً نشہٕ، یہِ کوٚرُکھ حرام، شراب کوٚرُکھ حرام، چرس وغیرہ، یِم کٔرۍ سٲری، کُلُّ مُسکِرٍ حرامٌ۔ وجہ، صحت چھِ اکھ عظیٖم نعمت اکھ، اے اِنسان، ژٕ کر اَتھ رٲچھ تہٕ قدر۔ صحت مند اِنسان ہیٚکہِ روزدر روٗزِتھ، صحت مند اِنسان ہیٚکہِ مٔشیٖد وٲتِتھ۔ اگر خۄدا رٔچھِن ہیوٚر بۄن گوٚو صحتَس، یہِ کیٛاہ کَرِ پَتہٕ؟ یہِ ہیٚکہِ نہٕ اعمال تہِ کٔرِتھ پَتہٕ کِہیٖنۍ۔ اور پروردگار چھُنہٕ یَژھان کہِ بٮ۪مارٕے گٔژھۍ گژھٕنۍ لُکھ، نہ، پروردگار یَژھان کہِ یِم گٔژھۍ پنٛنِس صحتَس کیٛاہ کَرٕنۍ؟ قدر۔ اِنسان چھُ پانَے نۄقصان کَران۔ چُنانچہ واریاہ چھِ شراب چٮ۪وان، نشہٕ کران، وٕچھتو پَتہٕ کیٛاہ کیٛاہ چھُ تِمَن گژھان۔ یہِ گوٚو سون جسم۔ شریعتن تھوٚو اَمیُک خیال، ایٖمانُک کوٗتاہ خیال آسن تھوٚومُت، کہِ أمِس ایٖمان وٲلِس گوٚژھ نہٕ ایٖمان خراب گژھُن کِہیٖنۍ۔ یہِ چھِ یِمو چیٖزو سۭتۍ ایٖمانَس پٮ۪ٹھ اثر پیٚیہِ، ایٖمان کمزور گژھِ یا خۄدا بچٲیِن ختمٕے گژھِ، تِم چیٖز کٔرۍ حرام شریعتن۔ یُس مےٚ آیہِ کریٖم تۄہہِ برونٛٹھ کَنہِ پوٚر، اَتھ منٛز چھُ اللہ تبارک تعالیٰ اَسہِ سارنٕے ایٖمان والٮ۪ن نصیحت فرماوان۔ کیٛاہ نصیحت؟ اے ایٖمان والیو، مےٚ چھُو تۄہہِ ایٖمان دیُتمُت، یہِ حظ چھِ عظیٖم نعمت، یہِ حظ چھِ عظیٖم دولت۔ یَتھ کائناتَس منٛز یُس گۄڈٕنِچ خۄداے سٕنٛز نعمت چھِ، ساروی کھۄتہٕ بٔڑ نعمت، سُہ چھُ ایٖمانٕے۔ مگر ییٚتہِ تَرِ نہٕ یہِ فِکرِ کینٛہہ۔ کیٛازِ تَرِ نہٕ فِکرِ؟ ییٚتہِ چھَنہٕ اَسہِ پَتہٕے کہِ ایٖمان آسُن تہٕ نہ آسُن کیٛاہ گوٚو، اور اَتھ پٮ۪ٹھ کیٛاہ کیٛاہ چھُ میلَن وول، اَمہِ سۭتۍ کَتٮ۪ن کَتٮ۪ن میلہِ نجات۔ یہِ تَرِ مَرنہٕ پَتہٕ فِکرِ۔ کَر؟ ہاں، دُنیاہَس منٛز چھِ خبر کۭتیٛاہ، اَڑیو پَریو کلمہٕ، پَتہٕ ژھٕنُکھ ترٛٲوِتھٕے۔ اور اَڑٮ۪ن چھَنہٕ پنٛنِس ایٖمانَس قدر تہِ کِہیٖنۍ۔ اَکھ شخص گٔیو بُزرگَس نِش مُلاقاتَس، دوٚپنَس، "حضرت، دُعایہِ خٲرا کٔرۍزیو۔" ٹھیٖک چھُ، بُزرگَس ہٮ۪کو ؤنِتھ، بلکہِ عام اِنسانَس تہِ ہٮ۪کو ؤنِتھ، دُعایہِ خٲر کٔرۍزِ، چاہے سُہ زیُٹھ آسہِ یا کونٛس آسہِ۔ پانہٕ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمومُت، ییٚلہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ گٔے خدمتس منٛز حٲضِر، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ ارادٕ، بہٕ گژھٕ عمرہ کرنہِ۔ یعنی مدینہ پاکہِ پٮ۪ٹھ یِم کوٚت؟ مکہ عمرہ کرنہٕ خٲطرٕ۔ اجازت موٚنگُکھ رسول اللہ صلی اللہ علیہ وسلم، رخصت۔ فرمووُس، نیر گژھ خۄدایَس حوالہٕ۔ ووٚنُس، میانہِ بایا، یُتھ نہٕ مےٚ دُعاہن منٛز مٔشراوَکھ۔ کیٛاہ؟ یُتھ نہٕ مےٚ دُعاہن منٛز، یعنی مےٚ تھٲیزِ پرٛٮ۪تھ کُنہِ جایہِ دُعاہَس منٛز یاد۔ حالانکہِ تِمن کیٛاہ ضروٗرت ٲس؟ مگر یہِ ٲسٕکھ پتہ کہِ میون پرٛٮ۪تھ کانٛہہ کلام چھُ اُمتس خٲطرٕ کیٛاہ؟ اکھ سبق، اکھ نصیحت اکھ۔ اس لیے فرمونس، یا أخي لا تنسانا في دعائك، پننٮ۪ن دُعاہن منٛز تھٲیزِ مےٚ یاد، یعنی صفا مروہس پٮ۪ٹھ تہِ تھٲیزِ مےٚ یاد، چھا کِنہٕ نہٕ؟ خانہ کعبس برونٛٹھ کنہِ کَرٮ۪کھ دُعا، تَمہِ ساتہٕ تھٲیزِ مےٚ یاد۔ معلوم سپدیو کہِ بوٚڑ تہِ ہیٚکہِ لۄکٹِس ؤنِتھ، وۄستاد ہیٚکہِ شٲگِردس ؤنِتھ، پیٖر ہیٚکہِ مُریٖدس ؤنِتھ، مےٚ تھٲیزِ پننٮ۪ن دُعاہن منٛز یاد۔ بہرحال، أمِس بُزرگس نِش گوٚو نفر، دوٚپنس، ہتا دُعایہِ خٲرا کر، کیٛاہ کر؟ بُزرگن چھِ آسان اَڑٮ۪ن اللہ تعالیٰ ہن دِژمٕژ نظر، موقعٕچ نظر آسان۔ یہِ چھُ رِوایتس منٛز۔ فرمووُکھ، اتقوا من فراسة المؤمن، یا اتق من فراسة المؤمن فإنه ينظر بنور الله۔ فرمووُکھ، اے اِنسانا، مومن سٕنٛدِس فراستس آس کھوژان، سُہ چھُ نوٗرِ خۄدایہِ سۭتۍ وٕچھان۔ کَمہِ سۭتۍ؟ یعنی أچھ چھِ سارنٕے یِژھے یِژھ أچھ چھِ، مگر أچھن دٔچھن چھِ آسان کیٛاہ؟ فرق۔ تہٕ اس لیے مُمکِن تٔمِس ما آسہِ توٚرمُت فِکرِ کہِ ییٚمِس چھُ ایٖمان واریاہ کمزور، تہٕ وۄنۍ کیٛاہ کرہوس دُعا، فی الحال کرہوس یِہوٚے۔ تٔمۍ دوٚپُس بُزرگن، اللہ تعالیٰ کٔرِنَے ایٖمانِ کٲمِل عطا۔ کیٛاہ کٔرِنَے عطا؟ سُہ گوٚژھ تَمہِ ساتہٕ دِلچو گہرٲیو سۭتۍ دَپُن، خۄدایا، یا اللہ، آمیٖن۔ مگر چوٗنٛکہِ تٔمِس چھَنہٕ پَتہ ایٖمانٕچ قدر ما چھِ وٕنہِ کِہیٖنۍ، یہِ یی نہٕ ییٚتہِ کِہیٖنۍ۔ بُزرگن دوٚپُس، اللہ تعالیٰ کٔرِنَے ایٖمانِ کٲمِل عطا۔ سُہ ووٚتھُس واپس، ہتا، تَمیُک چھُ سہلٕے، صحت گژھِ آسُن۔ تَمیُک چھُ سہلٕے۔ اَمیُک معنی کیٛاہ گوٚو؟ نہ حظ، صحت مۄنٛگُس۔ ٲخٕر ژوٗنٛٹھۍ چھِ والٕنۍ، گۄڈٲے چھِ کَرٕنۍ، کَٹٲے چھِ کَرٕنۍ، زٔمیٖندٲری چھِ، ژِنہِ چھِ کَرنہِ، چھا کِنہٕ نہٕ؟ یوٗت کاربارے چھُم، یوٗت ہے چھُم، دُکان تہِ چھُم، ہُہ تہِ چھُم، یہِ تہِ چھُم، نہ حظ، صحت مۄنٛگُس۔ دَپ وۄنۍ ایٖمان، کیٛاہ چھِ أسۍ منٛگان؟ اَمیُک معنی گوٚو کہِ صحت مۄنٛگُس حظ، مےٚ گژھِ صحت روزُن۔ پَتہٕ چھُ ایٖمان، اگر آسہِ تہٕ ٹھیٖکھٕے، آسہِ نہٕ تہٕ نو پرٛابلِم، پَرواے چھُنہٕ۔ یِہوٚے کہِ قدرِ جوہر شاہ داند یا بداند جوہری۔ ہنٛگہٕ منٛگَے چھُکھ نہٕ ووٚنمُت کینٛہہ، ہٕٹہٕ مٕٹَے چھُکھ نہٕ ووٚنمُت کینٛہہ۔ فرمووُکھ، لالٕچ قدر زانہِ یا تہٕ بادشاہ، نتہٕ زانہِ جوہری۔ کُس؟ جوہری گوٚو یُس لال ہٮ۪وان تہٕ کٕنان۔ مےٚ نِش آو نفر اکھ، دوٚپُن، مُفتی صٲب، مےٚ چھِ تُجمٕژ وٲج اکھ، کیٛاہ؟ کتہِ تام۔ اتھ ژھانٛڈیو مےٚ مٲلِک، سُہ درٛاو نہٕ کُنے۔ تہٕ یہِ دِ ژٕ کٲنٛسہِ مُستحقس۔ مےٚ وَلہٕ سا دِ۔ تہٕ بیٛاکھ صاحبہ اوس، تٔمۍ اوس تُلمُت دوٗر، زٕ نہٕ کینٛہہ، اَکَے، کیٛاہ؟ اَکَے سُہ بالی ہیوٗ تُلمُت کَتٮ۪ن تام۔ وۄنۍ سَمے یِم زٕ، وٲج تہِ تہٕ ہُہ تہِ۔ بہرحال، مےٚ سوٗزۍ یِم سۄنرِس۔ أمِس نوٚم چھِ زٕ آیٹم سۄنہٕ سٕنٛدۍ۔ اَتھ وٕچھ کیٛاہ یِیَس تہٕ تہِ دِتہٕ۔ مےٚ دوٚپ، پَتہٕ دِمو ہُمِس مُستحقَس، کٔمِس کٔمِس آسہِ دیُن۔ تٔمۍ سوٗز تورٕ اَکھ واپَس، أکِس سوٗزِن پونٛسہٕ۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، یہِ چھِ سَرتَل۔ یہِ کیٛاہ چھِ؟ رۄب چھُم گواہ، اگر مےٚ پَتہ آسہِ یہِ کہِ ہۄتھ اوس کۄس فرقہ چھِ، تِم ٲسۍ دۄشوَے ہی کیٛاہ ٲسۍ۔ تٔمۍ اوس تورٕ فِکرِ، دوٚپُن، یہِ چھُ ڈُپلِکیٹ، کیٛاہ چھُ؟ اَتھ کیٛاہ؟ دوٚپُن، اَتھ چھِنہٕ کِہیٖنۍ۔ اَتھ چھِی نہٕ، حظ 5 رۄپیہِ دِتِس نہٕ تٔمۍ تَتھ کِہیٖنۍ۔ دوٚپُن، مےٚ کَتھ لَگہِ؟ دوٚپُن، کُنے نہٕ حظ۔ اَمیُک معنی کیٛاہ گوٚو؟ تٔمِس گٔے پہچان، تٔمِس گٔے، یہِ چھُ سۄن، یہِ چھُنہٕ سَرتَل تہِ نہ حظ اوس نہٕ کینٛہہ، سُہ اوس خبر کیٛاہ، سُہ ٹیٖن پٮ۪ٹھ اوس تَتھ کٔرِتھ سُہ مایہِ۔ فرمووُکھ، یِہوٚے کیٛاہ چھُ ایٖمانٕچ قدر۔ یہِ چھَنہٕ اِنسانَس دُنیاہَس منٛز کِہیٖنۍ۔ ایٖمانٕچ قدر یی تَتے۔ ربما یود الذین کفروا لو کانوا مسلمین۔ مرنہٕ پتہٕ آسہِ اَکے افسوس أکِس اِنسانَس، اَکے تمنا آسٮ۪س، اَکے آرزو آسٮ۪س۔ خدایا نجات، اگر سُہ ایٖمان روٚستُے آسہِ درٛامُت، کیٛاہ؟ بس اَکے تمنا، کاش مےٚ آسہِ ہا ایٖمان گوٚمُت نصیٖب، کاش مےٚ آسہِ ہا دُنیاہَس منٛز ایٖمان قبوٗل کوٚرمُت، کاش بہٕ آسہٕ ہا مُسلمان موٗدمُت، فرمان بردار موٗدمُت۔ یہِ چھُ قرآن پاکَس منٛز 14مہِ سپارِ ہٕنٛز گۄڈٕنِچ سطر پٔرۍزیو۔ کٔژِم؟ 14مہِ سپارِ ہٕنٛز۔ ربما یود الذین کفروا لو کانوا مسلمین۔ یِتھَے کٔنۍ چھُ مٲدانِ محشر۔ مٲدانِ محشر گژھِ قٲیِم۔ فرمووُکھ، واریاہ لُکھ آسن تِم، یِمو دُنیاہَس منٛز کلمہٕ پَجو، پَتہٕ ژھُنُکھ ترٛٲیِتھ۔ کیٛاہ؟ سوال، ترٛٲیِتھ کیٛازِ ژھُنُکھ؟ ظٲہری اعتبار باسیو تِمن اَمہِ منٛز میوٗل نہٕ کِہیٖنۍ، بلکہِ یورے چھُ پٮ۪وان دیُن۔ کیٛاہ چھُ پٮ۪وان؟ تَوَے اوس ابوٗ جہل یِوان، یِم تَتہِ لُکھ مُسلمان ٲسۍ بَنان، دَپان اوسُکھ، ہے، تۄہہِ کیٛاہ فٲیدٕ آوٕ اِسلام قبوٗل کَرنَس منٛز؟ اَکھ لٲگِو أمۍ تُہۍ، أمۍ محمد صلی اللہ علیہ وسلم چھُ دَپان، ؤتھِو نٮ۪صٕف رٲژ، کیٛاہ ؤتھِو؟ پٔرِو نٮ۪ماز، بیٚیہِ چھُ دَپان، دِیِو زکوٰۃ، دِیِو عُشُر، ؤلِو کٔرِو غریٖبَن مدد۔ یہِ چھُ تۄہہِ یورے نِوان، اس لیے تۄہہِ کیٛاہ فٲیدٕ آوٕ؟ اوس واریاہَن سَمجھاوان یِتھَے کٲٹھۍ۔ اوس تِمن واپس پھِران۔ پھیٖرۍ واپس، پھِرِ نہٕ تِم واپس یِم۔ یِتھٮ۪ن لُکن مُتعلق چھُ اللہ تعالیٰ فرمان، ییٚلہِ مٲدانِ محشر قٲیِم گژھِ، کیٛاہ گژھِ؟ مٲدانِ محشر گژھِ قٲیِم۔ اَتی ییٚلہِ فٲصلہٕ گژھن تَتہِ، تَتہِ گژھِ نہٕ زٔمیٖن کِس بُنیادَس پٮ۪ٹھ فٲصلہٕ کینٛہہ، زٔمیٖن کٔمِس کۭژاہ ٲس، عہدٕ کٔمِس کوتاہ اوس۔ الحمدللہ۔ تَتہِ گژھن فٲصلہٕ ایٖمان کِس بُنیادَس پٮ۪ٹھ، کیٛاہ؟ ایٖمان کٔمِس چھُ اور اعمال کۭتیٛاہ چھِس۔ مٲدانِ محشرَس منٛز چھَنہٕ أتھۍ حِساب، وۄنۍ چھَنہٕ ایٖمان اعمالِ صالح، زِندگی تہِ ہٮ۪نَس حِساب۔ ییٚمہِ ساتہٕ یہِ وٕچھِ کہِ جنتی کٔڑِکھ الگ، جہنمی کٔڑِکھ الگ۔ اَکھ گوٚو بوزُن، کیٛاہ؟ بیٛاکھ گوٚو وٕچھُن۔ فارسی وٲلۍ وَنان، شنیدہ کی شود مانند دیدہ۔ ییٚمۍ بوٗز، سُہ کَتہِ کَرِ مُقابلہٕ تٔمِس، ییٚمۍ چشمو وُچھ؟ ییٚمۍ چشمو وُچھُن گوٚو الگ، ہاں، بوزُن گوٚو الگ۔ بوزنَس سۭتۍ چھِنہٕ زیادٕ کیفیت پٮ۪وان کینٛہہ اَسہِ۔ نہ، معموٗلی معلوٗمات چھِ گژھان۔ ہاں، مُمکِن چھُ پَس تہِ ہیٚکٮ۪س یِتھ، مگر وٕچھنَس چھِ آسان کیفیت الگ۔ اَکھ گٔے ریڈیو پٮ۪ٹھ خبر بوزٕنۍ، کیٛاہ؟ بیٛاکھ گوٚو سۄے خبر وٕچھِنۍ۔ آز چھُ ٹیلی وِجن آسان، آز چھُ موبایل آسان، ہۄتھ تہِ یَتھ چھِ آسمان زٔمیٖن فرق۔ کانٛہہ خبر تہِ بوٗزتن سُہ۔ حدیث پاکس منٛز چھُ ٲخر زمان ییٚلہِ یی، خۄدا دِیِن نجات، فرموو حٲدثات گژھن، کیٛاہ گژھن؟ حٲدثات گٲیلات، مطلب عذاب یی خۄداے سٕنٛدِ طرفہٕ۔ مثلاً واوٕ طوٗفان یی، کیٛاہ یی؟ خبر کوتاہ نۄقصان یی سُہ واوٕ کٔرِتھ۔ اور سہلاب یِن، بٔستین ہٕنٛدۍ بٔستین یی سُہ پانس سۭتۍ، ترٛٹہٕ پٮ۪ن، محلن ہٕنٛدۍ محلہٕ یی سُہ پانس سۭتۍ، بُنِل گژھن، بُنلٮ۪ن مُتعلق چھِ زیادٕ رٮ۪وایتہٕ۔ یوٗتاہ نزدیٖک یی قیامت، خطرناک بُنِل گژھن۔ وجہ کیٛاہ چھُ، بُنِل کیٛازِ گژھن؟ فرمووُکھ، یہِ آسہِ خۄداے سٕنٛدِ طرفہٕ پکڑ، اللہ تعالیٰ دِیِن نجات۔ گۄڈٕ گژھن لۄکچہِ لۄکچہِ پکڑٕ، معموٗلی معموٗلی۔ پتہٕ وٕچھ پروردگار، یِم پھیرنا واپس کِنہٕ نہٕ۔ اگر پھیٖرۍ واپس تہٕ نورٌ علیٰ نور، بس تیٚلہِ لگہِ نہٕ مزید سزا کینٛہہ۔ یہِ چھُ قرآن پاکس منٛز، بہٕ پرٕ وُنہِ سُہ آیت۔ فلولا اذ جاءہم باسنا تضرعوا۔ اللہ تعالیٰ فرماوان، ییٚلہِ میانٮ۪ن بندن میانہِ طرفہٕ کانٛہہ آزمٲیش وٲژ، کانٛہہ تکلیف ووت، یِمو کیٛازِ لوگ نہٕ نیاے؟ یِمو کیٛازِ ووٚد نہٕ خۄدایَس برونٛٹھ کَنہِ؟ یِمو کیٛازِ مٔنٛج نہٕ معٲفی پروردگارَس؟ اگر یِمو معٲفی منٛگے، دُبارٕ گژھن نہٕ یِم مُبتلا اَتھ منٛز کینٛہہ۔ ولکن قست قلوبہم، خۄدایا نجات۔ فرموو، ولیکن معاملہٕ گوٚو اُلٹہٕ، معاملہٕ گوٚو اُلٹہٕ۔ یہِ آزمٲیش، یہِ مُصیٖبت یِنہٕ باوجوٗد پھیٖرۍ نہٕ یِم واپس کینٛہہ۔ یِہِنٛدۍ دِل گٔے تَمہِ کھۄتہٕ زیادٕ سخت۔ زٔمیٖن ییٚلہِ نرم چھُ آسان، بیول ییٚلہِ وَوَس، تَتھ کھسہِ۔ مگر یُس کنیُل آسہِ، کَنے یوت آسن، تَتہِ گژھِ بیول تہِ ضایع، تَتھ کیٛاہ کھسہِ؟ تَتہِ کھسہِ نہٕ کِہیٖنۍ۔ تَوَے فرمووُکھ، ولا تکثر الکلام بذکر اللہ فإن کثرۃ الکلام قسوۃ للقلب۔ اے میانہِ اُمتیا، زیادٕ کتھٕ نہ ٲسۍ کران۔ کیٛاہ؟ فرموو، خۄداے سٕنٛدِ یادٕ علاوٕ ٲسۍ نہٕ کتھٕ کران کِہیٖنۍ۔ وجہ؟ فرموو، زیادٕ کتھٕ کرنہٕ سۭتۍ گژھِ دِل سخت۔ پتہٕ اگر خبر کوتاہ قرآن حدیث بوزکھ، اور وسہِ نہٕ اتھ کِہیٖنۍ۔ ادٕ بوٗزُن پہرس کھنڈس، تھوڑا سریہہ ہیوٗ گوس دٮ۪ماغس، اکھ رژھا نٮ۪بر درٛاو، سُہ گوٚو مٔشِتھ سورُے بیٚیہِ۔ سُہ روٗد نہٕ پتہٕ أمِس ذہنس منٛز کِہیٖنۍ، استحضار روٗدُس نہٕ تَمیُک کِہیٖنۍ۔ اس لیے فرمووُکھ، مصائب ہسا یِن۔ چنانچہ أکِس، تُہۍ پتہٕ منٛگتن سا، أکِس مُلکس، مُسلمان مُلک، خۄداے نجات، تِمن آو خۄداے سٕنٛدِ طرفہٕ عذاب۔ عذاب کیٛاہ؟ بُنیُل گوٚو، کیٛاہ گوٚو؟ اکھ بوٚڑ شہر گوٚو تتھ منٛز تباہ، تتھ روٗد نہٕ کینٛہہ بقایا۔ بس تمام بلڈنگ تہِ گٔے زٔمیٖن بوس، طوفان ووٚتھ سٲرسٕے۔ أڑۍ گٔے زخمی، أڑۍ ژٔلۍ، أڑۍ بچے، أڑۍ گٔے ملبس تلٕے۔ سیوٚدُے کتھا، ییٚلہِ بلڈنگ ٲس 10 پور، سۄ پیٚیہِ یِکوَٹے، أکِس مِنٹَس اوس بُنیُل۔ کۭتِس کالَس؟ أکِس مِنٹَس۔ تَتہِ ما روٗد بقایا کِہیٖنۍ۔ پَتہٕ لوٚگ واریاہ کال یہِ ملبہٕ تُلنَس۔ تیٖتِس کالَس اوس مُشُک پھیوٗرمُت تِمَن۔ سیوٚدُے کَتھا، اِنسان اگر دفن کَرنَے تھاوہون، 2 دۄہ 3 دۄہ نیرنَس، بیٚیہِ کوٗتاہ کال نیرٮ۪س؟ پَتہٕ یِیَس مُشُک۔ بالخصوٗص تِمَن علاقَن یَتھ یِم گرم علاقہٕ چھِ، تَتہِ چھُ فوراً مُشُک یِوان اِنسانَس۔ دوٚیمہِ ترٛیٚیمہِ دۄہ چھِ آسان لاش، باسیو یہِ چھِ سڑیمٕژ۔ یہِ چھِ طوٗفان ووت سٲرسٕے۔ پَتہٕ ییٚمہِ ساتہٕ ملبہٕ تُلُکھ وارٕ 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 وارٕ، لاشہِ گٔنٛزرایَکھ، تِم آسہٕ 55,000۔ کٔژ؟ یہِ آو میٖڈیاہَس تہِ کینٛہہ ؤری برونٛٹھ، مگر پَتہٕ چھُنہٕ اِنسانَس یہِ یاد روزان کینٛہہ۔ أکِس جایہِ ٲس یہِ چرسہٕ پارٹی، یہِ ٲس نشہٕ کران، یار برادری ٲسٕکھ، یِہوٚے نشہٕ برادری ٲسٕکھ۔ تِمو منٛز گوٚو أکِس ہارٹ اَٹیک۔ کیٛاہ گوٚو تٔمِس؟ ہارٹ اَٹیک گوٚو تٔمِس۔ بہرحال، بہٕ تہِ زانہٕ ہن سُہ دوٗرِ دوٗرے تہٕ مگر زانہٕ ہن۔ بہرحال گُزریو سُہ، اللہ خٲر صلاح، جوان، بالکل جوان، وُنہِ اوس نکاح روٚستُے۔ یِمن ہٕنٛدۍ یِم یار برادری ٲسۍ، تِمن گوٚو یہِ ہٲبتھ ہیوٗ۔ گوٚو نا اچانک، گۄڈٕ کالہٕ شوٚنٛگ، صُبحس ووٚتھ نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ہیوٚت تِمو مٔشیٖد یُن۔ کیٛاہ ہیوٚتُکھ؟ مٔشیٖد یُن وغیرہ وغیرہ، تِلاوَن کُنُے زوٚن۔ مگر ہفتَس، کۭتِس کالَس؟ ہفتہٕ گوٚو، پَتہٕ وٲتۍ تِم بیٚیہِ توٚتھٕے یہِ تِم کَران ٲسۍ۔ اَمیُک معنی کیٛاہ گوٚو؟ یِمَن کینٛژَن دۄہَن روٗد تِمَن یہِ ہٲبتھ ہیوٗ۔ بَس، تَمہِ پَتہٕ وٲتۍ تِم بیٚیہِ توٚتھٕے ییٚتٮ۪ن تِم ٲسۍ۔ تِمو ترٛٲو نہٕ سۄ پَنٕنۍ سۄ، یہِ ہسا یہِ، سُہ چرسہٕ وغیرہ، چرس شراب وغیرہ، سُہ ترٛووُکھ نہٕ کینٛہہ تہِ۔ بہرحال، أتھۍ چھِ وَنان شنیدہ کئی سمعی۔ اَڑیو بوٗز یہِ خبر، ییٚتہِ نا 55,000 موٗدۍ، تِمو بوٗز اَڑیو پٮ۪ٹھ خبر۔ اَدٕ تِمَن کیٛاہ گوٚو؟ کِہیٖنۍ نہٕ۔ کٲنٛسہِ ما آسہِ دوٚپمُت اِنا لِلّٰہ، بیٚیہِ کیٛاہ وَنہِ، اللہ خٲر صلاح۔ مگر یِمو یہِ وُچھ أچھو سۭتۍ، یہِ بِلڈِنٛگ کِتھ کٲٹھۍ چھِ ؤسۍ پٮ۪وان اور کرٛٮ۪کھناد کیٛاہ چھُ گژھان، کِتھ کٲٹھۍ گٔے لُکھ اَتھ تَل، گاڑٮ۪ن کُس تقصوٗر گوٚو، کیٛازِ گاڑِ آسان نیٚبرٕ کَنہِ، تِمَن پٮ۪ٹھ پیٚیہِ نا اِنسان، اللہ خۄدا، تِہِنٛز کیفیت تہٕ ہُہٕنٛز کیفیت آسہِ نہٕ ہِشی کینٛہہ۔ تِمَن آسن کرٛٮ۪کھ ژَجمٕژ، ہا خۄدایو معاف کر، پروردگارا نجات، ہا چھُکھ نا وُچھان ہۄتھ کیٛاہ گوٚو، ہے یَپٲرۍ پیٚیہِ بیٛاکھ بِلڈِنٛگ، ہُپٲرۍ پیٚیہِ بیٛاکھ، طوٗفان ووت سٲرسٕے۔ تی فرمووُکھ، شنیدہ کی شود مانندِ دیدہ۔ دُنیاہَس منٛز چھُ اِنسان صرف بوزنٕے یوت، جنت تہٕ جہنم، مٲدانِ محشر۔ مگر ییٚلہِ پگاہ مَرِ، یِم چیٖز آسنَس برونٛٹھ کَنہِ، یِم چیٖز آسنَس۔ تَوَے فرموو اللہ تعالیٰ ہَن، اے اِنسانا، پانَس منٛز کر یقیٖن پٲدٕ۔ کیٛاہ کر؟ چلو، علم الیقیٖنی، أچھو سۭتۍ کَتہِ وٕچھو؟ فرمووُس، اَکھ دۄہ واتہِ، یہِ پیٚیہِ ژےٚ پنٛنیو چشمو وٕچھُن۔ الہاکم التکاثر حتی زرتم المقابر۔ اے دُنیہٕکۍ اِنسانہٕ، أمۍ لالچن ترٛووُکھ ژٕ غفلتس منٛز۔ کتھ منٛز؟ الہا، الہا یُلہی، الہا گوٚو غفلتس منٛز ترٛوونکھ۔ الہاکم، اللہ، التکاثر، مالٕچ لالچ، ہُہ تہِ گژھُم، یہِ تہِ گژھُم، ہُہ تہِ گژھُم، کاربار گوٚژھُم زیوٗٹھ، اَمہِ کھۄتہٕ زیوٗٹھ، تَمہِ کھۄتہٕ زیوٗٹھ، حتی زرتم المقابر، ییٖتِس کالس چٲنۍ لاش ترٛٲوٕکھ قبرِ منٛز۔ کتھ منٛز ترٛٲوٕکھ؟ یعنی توٚتام تہِ آوُے نہٕ ژےٚ ہوش کینٛہہ، 60 وُہُرۍ تہِ آوُے نہٕ ہوش کِہیٖنۍ، توٚتام روٗدُکھ أتھۍ سۭتۍ لٔگِتھ۔ تَوَے فرمووُکھ، یشیب ابن آدم و یشیب فیہ اثنان۔ بنی آدم چھُ بُڈٕ گژھان، بُڈٕ، مگر أنٛدرٕ چھِ زٕ چیٖز جوان گژھان۔ پانہٕ چھُ بُڈٕ، مگر زٕ کیٛاہ گٔیَس؟ جوان۔ کیٛاہ؟ الحرص علی العمر والحرص علی المال۔ اَکھ چھُس عمرِ ہُنٛد طمع گژھان، کیٛاہ؟ دَپان، بہٕ گوٚژھُس نہٕ وۄنۍ مَرُن زانٛہہ۔ تٔمِس زَن دَپان، اَتھ چھُ 75۔ سُہ چھُ دَپان، ہو، ہُہ چھُ مےٚ زیُٹھ، ہُہ چھُ مےٚ، یعنی اَمیُک معنی گوٚو، گۄڈٕ گژھن تِمَے گژھٕنۍ۔ مَرنہٕ خٲطرٕ چھُنہٕ تیار کینٛہہ تہِ۔ بیٚیہِ چھُس لالٕچ گژھان زیادٕ مالٕچ۔ کَمِچ؟ جناب، واریاہ جوان چھِ مےٚ فون کران کُنہِ ساتہٕ، مُفتی صٲب، اَسہِ وَنیو ٹٲٹھِس عُشُر دِمو، یہِ چھُنہٕ مانان کینٛہہ، ژوٗرِ ژوٗرِ دِما بہٕ، ژوٗرِ ژوٗرِ؟ ییٚلہِ تٔمِس ژوٗرِ ژوٗرِ ژھُن پیٹہِ 10، 15 کوٗتاہ کھسٮ۪م، تہٕ سُہ دِمہٕ بہٕ۔ مےٚ دوٚپُس، یہِ نا وَسہِ نَکھَے، یہِ وَسہِ نہٕ۔ کیٛازِ وَسہِ نہٕ نَکھٕ؟ أمِس یُس مالُک مٲلِک آسہِ، تٔمِس چھِ گۄڈٕ نیت کَرٕنۍ۔ کیٛاہ چھِ کَرٕنۍ؟ اگر نیت کٔر نہٕ کینٛہہ، تیٚلہِ گژھِ نہٕ ادا کِہیٖنۍ۔ چوٗنٛکہِ ژٕ چھُکھ نہٕ مالُک مٲلِک کِہیٖنۍ، ژٕ چھُکھ گَرِ مٲلِس ہیلپرا اَکھ، مٲنۍتو، مددگارا چھُس، مٲلِک چھُکھ نہٕ کِہیٖنۍ۔ یوٚتام نہٕ سُہ نیت کَرِ یا سُہ اجازت، اجازت تہِ گوٚو نیتی کَرٕنۍ۔ مےٚ دوٚپ، ژٕ دِیَکھ ژوٗرِ ژوٗرِ، یہِ چَلی نہٕ کِہیٖنۍ۔